ٹاٹھو بچو آداب، اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ تُہُنٛد استقبال یَتھ کشمیٖری کلاس منٛز۔ تۄہہِ وٕچھو یہِ راتھ پٔرۍ اَسہِ یِم ترٛےٚ کوسچن، اَمِکۍ سوال نمبر 4ٕکۍ۔ تہٕ اَتھ منٛز کٔرۍ اَسہِ گۄڈٕنِکۍ ترٛےٚ سوال۔ وۄنۍ کَرو آز أسۍ سوال نمبر 4 تہٕ سوال نمبر 5۔ ٹھیٖک چھا گوٚبرو؟ تہٕ تُہۍ پٔرۍتو سوال نمبر 4 کیٛاہ چھُ اَسہِ اَمہِ لیسنُک؟ جاناوارَن ہُنٛد کیٛاہ فٲیدٕ چھُ؟ جاناوار چھِ سون اوٚنٛد پوٚک صاف تھاوان۔ یہِ پوٚر اَسہِ لیسنَس منٛز۔ آب کِتھ پٲٹھۍ روزِ صاف؟ اَسہِ پوٚر یہِ تہِ لیسنَس منٛز کہِ آب کِتھ پٲٹھۍ ہسا روزِ صاف۔ أسۍ دِمو نہٕ کیٛاہ ژھۄٹھ تہٕ ژھٮ۪ٹھ دِمو نہٕ کۄلَن منٛز دٲرِتھ کِہیٖنۍ، یِتھ کٲٹھۍ ہسا روزِ سون ٲبی ذخیٖرٕ روزان صاف۔ ؤلِو ٹاٹھیو بچو، یِم کَرو کاپی پٮ۪ٹھ لیکھنٕچ کوٗشِش أسۍ کہِ یِتھ کٔنۍ۔ چھُ سوال نمبر 4، جاناوارن ہُنٛد کیٛاہ فٲیدٕ چھُ؟ جاناوار چھِ سون اوٚنٛد پوٚک صاف تھاوان۔ آب کِتھ پٲٹھۍ روزِ صاف؟ ژھۄٹھ تہٕ ژھٮ۪ٹھ دِمو نہٕ کۄلَن منٛز دٲرِتھ، یِتھ پٲٹھۍ روزِ آب صاف۔ ؤلِو تُہۍ تہِ پٔرِو یِمَن دۄن کوسچنَن ہٕنٛز خوٲنی کٔرِو تُہۍ مےٚ سۭتۍ۔ جاناوارن ہُنٛد کیٛاہ فٲیدٕ چھُ؟ جاناوار چھِ سون اوٚنٛد پوٚک صاف تھاوان۔ جاناوار چھِ سون اوٚنٛد پوٚک صاف تھاوان۔ سوال نمبر 5 چھُ یِتھ پٲٹھۍ، آب کِتھ پٲٹھۍ روزِ صاف؟ اَمیُک جواب کیٛاہ چھُ؟ ژھۄٹھ تہٕ ژھٮ۪ٹھ دِمو نہٕ کۄلَن منٛز دٲرِتھ، یِتھ پٲٹھۍ روزِ آب صاف۔ بیٚیہِ پٔرِو اَکہِ لَٹہِ، ژھۄٹھ تہٕ ژھٮ۪ٹھ دِمو نہٕ کۄلَن منٛز دٲرِتھ، یِتھ پٲٹھۍ روزِ آب صاف۔ اُمید چھےٚ تُہۍ کٔرِو یِم زٕ کوسچن تہِ لٔرٕن، یِتھ کٔنۍ تۄہہِ ہُم ترٛےٚ پٔرِو، یِتھَے کٔنۍ کٔرِو تُہۍ یِم تہِ نوٹ ڈاوُن، بیٚیہِ کٔرِو یِمَن پرٛیکٹِس تہِ۔ اوکے ڈِیَر، اللہ حافظ، thank you.